المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد وعجل فرجهم. سيما الإمام المنتظر الحجة بن الحسن، روحي وأرواح العالمين لتراب مقدمه الفداء، واللعن دائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. خداوند تبارک و تعالیٰ سُنٛد شکر و ثنا، حمد و ثنا، ییٚمۍ خلاق کائناتن توفیق دیُت یتھ قبہ حسینیس منٛز جمع گژھنُک تہٕ حاضر گژھنُک اور سُہ ذکر کرنُک یُس ذکر اعلیٰ چھُ، یُس ذکر بلند چھُ۔ امہِ مناسبت کہِ بعنوان بعثت رحمت للعالمین جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، بمناسبت سالگرد ارتحال قائد ثانی حجت الاسلام والمسلمین آقا سید محمد فضل اللہ الموسوی الصفوی النجفی رضوان اللہ تعالیٰ علیہ، یہِ دۄہ چھُ أمِس عالم ربانی سُنٛد برسی ہُنٛد دۄہ، یوم وفاتُک دۄہ۔ مگر خوش قسمت کہِ یہِ دۄہ آو تتھ مناسبتس سۭتۍ یۄس مناسبت عید مبعث تہٕ بعثت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم منعقد سپدان چھُ۔ لہذا امہِ عنوان آو ییٚمہِ کانفرنسہِ ہُنٛد انعقاد ییٚتٮ۪ن کرنہٕ کہِ أمِس جناب سُنٛد ذکر تہِ کرو تہٕ بیٚیہِ تٔمِس جناب سُنٛد ذکر، ییٚمہِ سٕنٛدۍ یِم علماء تہٕ یِم عالم ربانی وارث بٔنِتھ خدمات دین، تعلیمات اسلام تہٕ خصوصاً اسلام ناب محمدی صلی اللہ علیہ وآلہ وسلمٕچ ترویج و تبلیغ چھِ کران اور پوٗرٕ زندگی پنٕنۍ چھِ أتھۍ تبلیغ و ترویجس منٛز میسر تہٕ وقف کران، یوٚتن تام ییٚمہِ دُنیا نیران چھِ۔ یِہُنٛد یہِ دُنیا منٛز نیرُن تہِ چھُ تٔتھۍ عنوانس تحت آسان کہِ یِم چھِ امہِ ساتہٕ تہِ أتھۍ دین مبین اسلام و شریعت جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس ترویج و تبلیغ آسان کران۔ امہِ برونٛہہ کہِ أسۍ پروگرامُک آغاز کرو، یاد کروکھ تمام علماء، فقہا، صلحا، شہدا، آیات عظام، مراجع عظام، یِمو تہِ دین مبین اسلام چہِ ترویج و تبلیغ خٲطرٕ پنٕنۍ زندگی وقف کٔرمٕژ، خصوصاً یِم بزرگان دین یِہنٛدِس ناوس پٮ۪ٹھ یہِ امام بار چھُ، آیت اللہ سید یوسف موسوی النجفی رحمۃ اللہ علیہ و حجت الاسلام والمسلمین آقا سید محمد فضل اللہ علیہ رحمہ و رضوان، یِہنٛدِ علو درجات باپتھ، مغفرت باپتھ، شادی ارواح مومن مومنات، شہداء اسلام، شہداء و مقاومت، تمامن ہٕنٛدِ علو درجات باپتھ، با محمد و آل محمد محشور گژھنہٕ باپتھ، ہدیہ ختمی مرتبت جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، آواز بلند صلوات۔ تۄہہِ چھُ واضح زِ کہِ کانفرنس ہُنٛد عنوان چھُ بعثت رحمت للعالمین جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، یُس 27 رجب 40 عام الفیلس منٛز 13 ؤری قبل از ہجرت پیغمبر صلی اللہ علیہ وآلہ وسلم، پیغمبر نازنین جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم مبعوث برسالت چھِ سپنان اور سۄ عظیم ذمہ دٲری ہُنٛد آغاز چھُ کران، یُس نہٕ فقط اسلامس، یُس نہٕ فقط سرزمین مکس، یُس نہٕ فقط أکِس خاص علاقس تہٕ منطقس چھُ حیات دِوان، عزت دِوان، بلکہ کل بشریتس چھُ تعلیم و علم و عرفان و تزکیہ سۭتۍ سرشار کران۔ ہر کانٛہہ انسان چھُ انسانیتُک معنی تہٕ مفہوم سمجھان۔ ہر کانٛہہ یُس تہِ اتھ دینس پٮ۪ٹھ یِوان چھُ، لبیک چھُ کران، کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمُک شہادت زبانہِ پٮ۪ٹھ جٲری چھُ کران، امہِ پتہٕ یِمن قوانین اسلامن پٮ۪ٹھ دل و جان سۭتۍ ایمان چھُ انان، تِم چھِ صاحب عزت سپنان۔ کیازِ یہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، ییٚمۍ سٕنٛز یہِ بعثت، یہِ مبعوث برسالت گژھُن، یہِ امے عنوان چھُ شروع گژھان کہ خطاب باری تعالیٰ چھُ سپدان، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اقرأ باسم ربک الذی خلق۔ پرنہٕ ذٔریعہٕ تہٕ تعلیم و تعلم ذٔریعہٕ چھُ أمِس ٹٲٹھِس پیغمبر صلی اللہ علیہ وآلہ وسلم سُنٛد رسالتُک آغاز گژھان۔ گویا امام صادق علیہ السلام فرمٲیش کران، یہِ دۄہ چھُ سُہ دۄہ یُس نہٕ أسۍ ہٮ۪کو مٔشرٲیِتھ کینٛہہ، بلکہِ یہِ چھُ انسانیتُک حیاتُک دۄہ، یہِ چھُ عزت نفسُک دۄہ، یہِ چھُ توحید کہِ آغازُک تہٕ آگرُک دۄہ، ییٚمہِ دۄہ تمام انسان یِم تہِ اتھ پرچم لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمس تل یِن لبیک کرن اتھ آواز پٮ۪ٹھ، یۄس آواز پیغمبر خاتم النبیین جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمن سرزمین مکہ پٮ۪ٹھ آغاز کٔر، شروعات کٔرٕن اور کائنات کٮ۪ن گوشن پٮ۪ٹھ یہِ آواز وٲژ، یِمو لبیک کوٚر، تِمو عزت لوٚب، تِمو وقار لوٚب، تِمو سۄ جایگاہ لٔب، ییٚمیُک عدل اوس تقاضہٕ کران، انسانیت ٲس تقاضہٕ کران۔ أسۍ تہِ چھِ یِمن مہمانان گرامی، یِم اَسہِ ییٚتٮ۪ن مدعو چھِ کٔرمٕتۍ، سون یہِ پروگرام دۄن نشستن منٛز برگزار گژھِ۔ گۄڈٕنِس نشستس منٛز تہِ یِم اَسہِ مہمان چھِ، شعراء چھِ، نعت خوان چھِ، یِم مختلف پہلوئے بعثت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس منٛز بہترین اندازس منٛز تہٕ پننٮ۪ن پننٮ۪ن منفرد اندازس منٛز اَسہِ فیضیاب کرناون اور اَمِکۍ سٲری ثواب تہٕ ییٚتٮ۪ن جمع گژھُن، امت واحدہُک یہِ نشٲنی دِنۍ، یہِ کرو أسۍ ایصال أمِس بانی امام بارگاہ آیت اللہ سید یوسف رحمت اللہ علیہ، جناب حجت الاسلام والمسلمین آغا سید محمد فضل اللہ علیہ رحمہ و رضوان۔ چونکہ یہِ چھِ یِمن بزرگان دیٖنن ہٕنٛز رحمت، یہِ چھِ یِہٕنٛز کاوش، یہِ چھِ یِہٕنٛز محنت۔ یِمن اکوے دود چھُ دِلس منٛز آسان کہِ یہِ قوم گژھِ دیٖنِ مُبیٖنِ اسلامس پٮ۪ٹھ گامزن گژھُن، یِم گژھن نہٕ کُنہِ جایہِ شریعت نٮ۪بر نیرٕنۍ، یِم گژھن تِمن تعلیٖماتن پٮ۪ٹھ پکٕنۍ، یِمن تعلیٖماتن پٮ۪ٹھ مبعوث کرنہٕ آو خاتم النبیین جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ لہذا بعثت چھِ شروع گٔمٕژ تلاوت کلام اللہ سۭتۍ۔ أسۍ تہِ کرو ییٚمہِ پروگرامُک آغاز تلاوت کلام اللہ المجید سۭتۍ۔ پنٕنۍ یہِ دِل، پنٕنۍ یہِ محفل کرو نورانی تِمو کلمات نورانیو سۭتۍ، ییٚمہِ ساتہٕ یِہوٚے ٹوٹھ نبی یِم آیات کلام اللہ المجید اوس پننہِ دہانِ مبارک تہٕ زبانِ مبارک تلاوت کران۔ تمامن پٮ۪ٹھ اوس اثر گژھان، سٲری ٲسۍ جذب گژھان در خدمت پیغمبر اعظم صلی اللہ علیہ وآلہ وسلم۔ لہذا تلاوت کلام اللہ المجید خٲطرٕ دعوت دِمو طلبہ مدرسۃ القرآن آیت اللہ یوسف رحمۃ اللہ علیہ، جناب قاری قاسم علی والو صٲبس، تِم انن جایہِ گاہس پٮ۪ٹھ تشریف اور تلاوت کلام اللہ المجید کرن پیش۔ ہدیہ محمد و آل محمد صلوات، اللہم صل علی۔ السلام عليكم ورحمة الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. طسم. تلك آيات الكتاب المبين. لعلك باخع نفسك ألا يكونوا مؤمنين. إن نشأ ننزل عليهم من السماء آية فظلت أعناقهم لها خاضعين. وما يأتيهم من ذكر من الرحمن محدث إلا كانوا عنه معرضين. فقد كذبوا فسيأتيهم أنباء ما كانوا به يستهزئون. أولم يروا إلى الأرض كم أنبتنا فيها من كل زوج كريم. إن في ذلك لآية وما كان أكثرهم مؤمنين وإن ربك لهو العزيز الرحيم. وإذ نادى ربك موسى أن ائت القوم الظالمين قوم فرعون ألا يتقون. وإذ نادى ربك ربك موسى أن ائت القوم الظالمين قوم فرعون ألا يتقون. صدق الله العلي العظيم. اللهم صل وسلم وزد وبارك على رسول الله وآله الأطهار، على رسول الله وآله الأطهار، وعجل فرجهم. احسن، طیب اللہ انفسکم۔ جناب قاری قاسم علی والو صٲب، یِم طالب علم چھِ مدرسۃ القرآن آیت اللہ یوسف دارالہری مِرگُنٛڈ بڈگامٕکۍ۔ تہٕ در حقیقت، یُس أمِس مرحوٗم سٕنٛز اکھ علمی خدمات ہٮ۪کو أسۍ گٔنٛزرٲوِتھ، تہٕ یقیناً چھِ یِمو اتھ بعنوانِ وارثِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کِس عنوانس پٔزۍ پٲٹھۍ عملی جامہٕ چھُ پہنومُت اتٮ۪ن، کہِ اکہِ تمہِ مرکزٕچ بُنیاد چھکھ ترٲومٕژ، ییٚتٮ۪ن اسہِ وادی کشمیر پٮ۪ٹھ مختلف علاقو منٛز طلاب یِوان چھِ، تعلیمات دین و قرآن و احکامات الہیو نِش فیضیاب چھِ گژھان۔ بہرحال، بعثت رحمت للعالمین جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، ییٚمہِ قرآن تہٕ روایات اہل بیت علیہم السلام مختلف اسہِ اہداف تہٕ مقاصد چھُ بیان کران۔ خود قرآن تہِ چھُ اکھ ہدف بیان کران امہِ بعثتُک، اور أمۍ سی پیغمبرس، أمۍ سی پننِس حبیبس خطاب کٔرِتھ چھُ فرماوان، بسم اللہ الرحمن الرحیم، یا ایھا النبی انا ارسلناک شاہدا و مبشرا و نذیرا و داعیا الی اللہ باذنہ و سراجا منیرا۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اسہِ سوٗزِو تُہۍ، اسہِ کٔرِو تُہۍ مبعوث برسالت۔ گۄڈٕنیُک ہدف چھُ کہِ اسہِ بنٲیِو تُہۍ اتھ اُمتس پٮ۪ٹھ شاہد۔ دوٚیِم مقصد یہِ کہِ تُہۍ چھِو بعنوانِ مبشر، بشارت دِنہٕ وٲلۍ اتھ اُمتس۔ چونکہ بعثتُک اکھ مقصد یُس امام خمینی رضوان اللہ تعالیٰ علیہ چھُ فرماوان، سُہ گوٚو یہِ کہِ کُل اُمت تہٕ انسانیت توحید کِس اتھ پرچمس تل جمع کرٕنۍ۔ بت پرستی انکار، طاغوتس انکار، غیر خداین انکار۔ لہذا یُس تہِ اتھ توحید کِس دعوتس پٮ۪ٹھ لبیک کرِ، یہِ پیغمبر چھُ بشارت دِوان رحمت پروردگارٕچ۔ اور تمام تِم وعدٕ یِم پروردگار عالم قرآن مجیدس منٛز اور یہِ پانہٕ ٹوٹھ حبیب جناب پیغمبر صلی اللہ علیہ وآلہ وسلم بیان چھُ کران۔ ونذیرا، یا رسول اللہ صلی اللہ علیہ وسلم، دوٚیِم مقصد امہِ بعثت تُہُنٛدیُک مبعوث برسالت گژھنُک چھُ کہِ تُہۍ کٔرِو انذار۔ اکھ گوٚو کھوژناوُن، مگر شہید مطہری رضوان اللہ تعالیٰ علیہ چھُ فرماوان، انذار و نذیر یعنی خطرو نِش آگاہ کرُن۔ یعنی یہِ چھُ سُہ پیغمبر ییٚمہِ سٕنٛز خلقت چھِ جناب آدم علیٰ نبینا و علیہ الصلوۃ والسلامس برونٛہہ ساسہٕ بوٚد ؤری گٔمٕژ۔ یہِ چھُ تَمہِ ساتہٕ پیغمبر، یِتھ کٔنۍ پانہٕ چھُ جناب پیغمبر صلی اللہ علیہ وسلم ارشاد فرماوان، "کنت نبیا و آدم بین الماء والطین"۔ بہٕ اوسُس تَمہِ ساتہٕ تہِ پیغمبر، تَمہِ ساتہٕ تہِ نبی، ییٚمہِ ساتہٕ وۄنۍ ابو البشر جناب آدم علیٰ نبینا و علیہ السلام میٚژِ تہٕ آبس منٛزٕے اوس۔ خلقتُک، أمۍ سُنٛد، جناب آدم سُنٛد خلقتُک آغاز اوس وُنہِ گژھنَے، بہٕ اوسُس تَمہِ ساتہٕ تہِ پیغمبر۔ اور یِہوٚے چیٖز چھُ قرآن مجید أمِس پیغمبرس فرماوان، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہنٛدِ امہِ بعثتس منٛز چھُ واریاہ اہداف و مقاصد۔ شاہد چھُ، مبشر چھُ، نذیر چھُ، انذار کرن وٲلۍ چھُ، اور تُہۍ چھِو داعی، دعوت دِنہٕ وٲلۍ تتھ وتہِ کُن یۄس صراط مستقیم چھِ، تتھ وتہِ کُن یتھ منٛز انسانیتس عزت چھُ، کامیٲبی چھُ۔ اور ہر جایہِ سۄ ییٚتٮ۪ن تہِ یِمن تعلیمات پیغمبر صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ کٲم گژھِ، عملی جامہٕ یی پہناونہٕ، یہِ چھُ پٔزۍ پٲٹھۍ بنان سۄ عزتٕچ جاے، ییٚتٮ۪ن پیغمبر پانہٕ فرمٲیش چھُ کران، ساروی کھۄتہٕ بوٚڑ ہدف میون اوس، بعثت لأتمم مکارم الاخلاق، بہٕ آس اوے مبعوث کرنہٕ تاکہ مکارم اخلاق واتناوکھ پایہِ تکمیلس۔ اور قرآن چھُس پتہٕ انعام دِوان، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یہِ بعثت چھُ اکھ عظیٖم ذمہ دٲری۔ یِتھ کٔنۍ تُہۍ انشاءاللہ علماء نِش بوٗزِو، ییٚمہِ ساتہٕ یہِ وحی نٲزِل گٔے، سورہ علق جناب جبرائیلن تلاوت کوٚر، پیغمبرس خبر دِژٕن، امہِ پتہٕ تِم حالات یِم مورخ بیان کران چھِ، چونکہ عظیٖم ذمہ دٲری چھِ، مگر قرآن چھُ اعلان کران، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہۍ مہٕ بامبرِو، اتھ عظیٖم ذمہ دٲری پتہٕ چھُ اکھ عظیٖم انعام تہِ۔ پروردگارا انعام فرموو، ورفعنا لک ذکرک، یا رسول اللہ صلی اللہ، ژٕ کرکھ سٲنۍ یاد، ژٕ کرکھ سٲنۍ کٲم، ژٕ واتناوکھ میٲنۍ پیغام، اور یا رسول اللہ صلی اللہ علیہ وآلہ، أسۍ کرو چون ذکر بلند۔ اوے چھِ أسۍ کائناتس منٛز وٕچھان، ییٚتٮ۪ن تہِ عاشق رسول صلی اللہ علیہ وآلہ وسلم چھِ، تِم چھِ پننٮ۪ن محافلن، مجالسن نورٲنی کران، پننِس ایمانس تراوت بخشان امہِ ذکر پیغمبر سۭتۍ۔ لہذا أسۍ تہِ دِمو دعوت بعد از کلام اللہ المجید نعت خوانی خٲطرٕ جناب جاوید حیدری صٲبس، یِم انن جایہِ گاہس پٮ۪ٹھ تشریف اور نعت جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم کرن پیش۔ یِہنٛدِ سلامتی خٲطرٕ، پننہِ سلامتی خٲطرٕ ہدیہ محمد و آل محمد بآواز بلند صلوات۔ السلام عليكم ورحمة الله وبركاته. مومنینو مومناتو، کینٛژھو دوستو چھِ التماس دعا کٔرمٕتۍ تِہِنٛدۍ حاجت روا گژھنہٕ باپتھ۔ بیمارو بیماردارو چھِ التماس دعا کوٚرمُت تِمن شفایابی گژھنہٕ باپتھ۔ تۄہہِ سارنٕے ہٕنٛدِ، اَسہِ سارنٕے ہٕنٛدِ سلامتی باپتھ پرو ہدیہ محمد و آل محمد آواز بلند صلوات۔ اَمہِ برونٛٹھ کہِ بہٕ کَرٕ نعتِ رسول مقبول صلی اللہ علیہ وآلہ وسلم پیش، اَکہِ کلامٕکۍ ترٛےٚ بند۔ یہِ چھُ ییٚمہِ ساتہٕ تیٲری ٲسۍ کران جناب رسول خدا صلی اللہ علیہ وآلہ وسلم معراجٕچ، یعنی ییٚمہِ ساتہٕ وۄنۍ معراجس کُن نیرُن اوس۔ گژھُن چھُ پٔژھۍ لازِ از رسولس، گژھُن چھُ پٔژھۍ لازِ از رسولس، کوس ملک لاجواب رویس، زمینہِ ہٕنٛز زوٗن کھسہِ عرش کُن، ونٛدس بہٕ لچھ آفتاب رویس۔ خزانہٕ لولُک امار وٲلِس چھُ سمکھنُک از کران تجسس۔ خزانہٕ لولُک امار وٲلِس چھُ سمکھنُک از کران تجسس، چھُ ابتدا انتہا یہِ عشقُک، خوشی دُطرفن نقاب رویس۔ وتن تٔمِس نظرِ پانہٕ رحمت، کران چھِ خۄش آوٕ یا رسولس۔ وتن تٔمِس نظرِ پانہٕ رحمت، کران چھِ خۄش آوٕ یا رسولس۔ تہِ سدرۃ المنتہیٰ دپان گوٚژھ جلد تُلُن وۄنۍ نقاب رویس۔ تۄہہِ برونٛٹھ کنہِ کرو نعت پیش، مگر تۄہہِ دِمو اکھ زحمت کہِ تُہۍ پٔرِو مےٚ سۭتۍ۔ ولو کہِ أسۍ چھِ کمٕے، مگر امہِ کہِ باپتھ، بابرکت انشاءاللہ سانٮ۪ن مُشکلاتن گژھِ آسان۔ مےٚ لولٕچ نظر کر نبی تاجدارو، مےٚ لولٕچ نظر کر نبی تاجدارو، بناوس وندے سر نبی تاجدارو، بناوس وندے سر نبی تاجدارو۔ پٔرِو مےٚ سۭتۍ۔ مےٚ لولٕچ نظر کر نبی تاجدارو، مےٚ لولٕچ نظر کر نبی تاجدارو، بناوس وندے سر نبی تاجدارو، بناوس وندے سر۔ بہٕ چھُس دِلہِ مُضطر، بہٕ ترٛٲوِتھ پتھر سر۔ یا رسول اللہ، یا حبیب اللہ۔ بہٕ چھُس دِلہِ مُضطر، بہٕ ترٛٲوِتھ پتھر سر۔ تُلُم تھوٚد ژَلٮ۪م شر نبی تاجدارو، مےٚ لولٕچ نظر کر نبی تاجدارو، مےٚ لولٕچ نظر کر۔ بناوس وندے سر نبی تاجدارو، بناوس وندے سر نبی۔ بہٕ آمُت سوٲلی، بہٕ نیرے نہٕ خٲلی۔ یا رسول اللہ، یا حبیب اللہ۔ بہٕ آمُت سوٲلی، بہٕ نیرے نہٕ خٲلی۔ یہِ خٲلی ہلم بر نبی تاجدارو، مےٚ لولٕچ نظر کر تاجدارو، مےٚ لولٕچ نظر کر نبی تاجدارو، بناوس وندے سر، او بناوس وندے سر۔ مےٚ تُجمٕژ چھےٚ خٲری، ژٕ کرتم مےٚ یٲری۔ یا رسول اللہ، یا حبیب اللہ۔ مےٚ تُجمٕژ چھےٚ خٲری، ژٕ کرتم مےٚ یٲری۔ ژٕ چھُکھ میون یاور نبی تاجدارو، مےٚ لولٕچ نظر کر نبی تاجدارو، مےٚ لولٕچ نظر کر نبی تاجدارو، بناوس وندے سر نبی تاجدارو، بناوس وندے سر۔ بہٕ اتھٕ چھُن غریبا، ژٕ چھُکھ نا شہنشاہ۔ یا رسول اللہ، یا حبیب اللہ۔ بہٕ اتھٕ چھُن غریبا، ژٕ چھُکھ نا شہنشاہ۔ مےٚ لٲنِس کڑُم ور نبی تاجدارو، مےٚ لولٕچ نظر کر نبی تاجدارو، مےٚ لولٕچ نظر کر نبی۔ بناوس وندے سر نبی تاجدارو، بناوس وندے سر۔ مےٚ دٔدِس دوا دِم، مےٚ ژامُت زَزُر چھُم۔ یا رسول اللہ، یا حبیب اللہ۔ مےٚ دٔدِس دوا دِم، مےٚ ژامُت زَزُر چھُم۔ مےٚ ژھیوٚنمُت جگر چھُم نبی تاجدارو، مےٚ لولٕچ نظر کر نبی تاجدارو، مےٚ لولٕچ نظر کر نبی تاجدارو، بناوس وندے سر نبی تاجدارو، بناوس وندے۔ مےٚ دٔدِس دوا دِم، مےٚ ژامُت زَزُر چھُم۔ یا رسول اللہ، یا حبیب اللہ۔ مےٚ دٔدِس دوا دِم، مےٚ ژامُت زَزُر چھُم۔ مےٚ ژھیوٚنمُت جگر چھُم نبی تاجدارو، مےٚ لولٕچ نظر کر نبی تاجدارو، مےٚ لولٕچ نظر کر نبی تاجدارو، بناوس وندے سر نبی تاجدارو، بناوس وندے سر نبی تاجدارو۔ مےٚ چھُے حالِ ابتر نبی تاجدارو، مےٚ چھُے حالِ ابتر نبی تاجدارو، بناوس وندے سر نبی تاجدارو، بناوس وندے سر نبی۔ والسلام علیکم ورحمۃ اللہ۔ احسنتم، جزاکم اللہ۔ یِم ٲسۍ جناب جاوید حیدری صٲب، یِمو نعتِ رسول مقبول صلی اللہ علیہ وآلہ وسلم ییٚتٮ۪ن پیش کوٚر تہٕ سٲنۍ دِل تہٕ محفل کٔرٕکھ نوٗرٲنی۔ أسۍ چھِ تمام مہمانانِ گرامی، علماء کرام، بالخصوص رئیس محترم حجت الاسلام والمسلمین آغا سید محمد ہادی الموسوی الصفوی، یِمن سارنٕے خیر مقدم عرض کران کہِ یِمو اوٚن یتھ محفل منٛز تشریف تہٕ محفل کٔرِکھ متبرک۔ چونکہ محفل چھِ بعنوان بعثت رحمت للعالمین جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، انسانی زندگی کا سر آغاز۔ یقیناً چھُ یہِ بعثت پیغمبر صلی اللہ علیہ وآلہ وسلم اکہِ تمہِ نَیہِ دورُک آغاز، یتھ متعلق امام خمینی رضوان اللہ تعالیٰ علیہ فرماوان چھُ کہِ بعثت یعنی آغاز رسالت پیغمبر صلی اللہ علیہ وآلہ وسلم، بعثت یعنی تبیین تمام اہداف پیغمبر، یِم تہِ از آدم تا خاتم یِمن یہِ مقصد اوس، سُہ گوٚو مکمل تہٕ پایہِ تکمیل بعثت پیغمبر اکرم جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس منٛز۔ اور یہِ بعثتُک واقعہ، یتھ متعلق رہبر معظم انقلاب حفظہ اللہ فرماوان چھُ کہِ یہِ اوس نہٕ اکھ تاریخی واقعہ فقط کینٛہہ، اکھ حادثہٕ کینٛہہ کہِ أسۍ منو 27 رجب چھُ عید مبعث تہٕ أسۍ پکناوو یِتھے کٔنۍ اکھ عید، امہِ پتہٕ یِم اعمال درج چھِ گٔمٕتۍ، نہ، بلکہِ عید مبعث تہٕ بعثت پیغمبر صلی اللہ علیہ وآلہ وسلم چھُ در حقیقت تاریخ انسانیتُک تہٕ بشریتُک اکھ سُہ بوٚڑ انقلابٕچ تہٕ نہضتُک آغاز، ییٚمہِ ذٔریعہٕ پٔزۍ پٲٹھۍ انسانیت آیہِ بارسس تہٕ انسان نما انسانن توٚر فکرِ کہِ انسانیت کتھ چھُ ونان، ظالم کٔمِس چھُ ونان، مظلوم کُس چھُ، عدالت کیٛاہ چھُ، مساوات کیٛاہ چھُ، عزت نفس کیٛاہ چھُ۔ یِتھ کٔنۍ امیر بیان امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام نہج البلاغس منٛز چھُ اشارٕ کران، یِمن عربن ہٕنٛز قبل از بعثت چھُ حالت بیان کران، امہِ پتہٕ چھُ فرماوان، اے اہل عرب، تُہنٛز زندگی ٲس عجیب غریب زندگی، حتیٰ تُہنٛد ظاہری رہن سہن، تُہنٛد کھٮ۪ن چٮ۪ن، سُہ اوس تمہِ اندازس منٛز یُس نہٕ اکھ چارپٲے تہٕ حیوان تہِ ہیٚکہِ ہا تمہِ عنوانہٕ ؤنِتھ کہِ نہ، یِتھ کٔنۍ آسن یِم زندگی گُزاران۔ لہذا امہِ بعثتُک اثر یُس پیوٚو، یہِ پیوٚو نہٕ جزیرت العربسٕے یوت۔ یہِ بعثت اوس، چونکہ وما ارسلناک الا رحمۃ للعالمین خطاب آس، عالمینن پیوٚو اثر۔ امہِ نوٗرٕچ پرٛو پیٚیہِ عالمینن تام۔ امیُک آغاز تہٕ یہِ نوٗرٲنی گٔے کائنات۔ یہِ اثر پیوٚو تمام تمدنن پٮ۪ٹھ، تمام ثقافتن پٮ۪ٹھ، یِم قبل از اسلام و قبل از بعثت ٲسۍ۔ تمامو کوٚر سُہ قبوٗل، یِمو تہِ دعوت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ لبیک کوٚر۔ تِہُنٛد تمدن بنیو تمدن اسلامی، تِہُنٛد کلچر بنیو کلچر اسلامی۔ گویا یہِ بعثتن کوٚر اعلان، تمام تمدن، تمام کلچر، تمام ثقافت، تمام زندگی ہٕنٛد رہن سہن، تِمے چھِ قابل قبول، تِمے چھِ صاحب عزت، تِمے چھِ قبول کرن وٲلۍ معاشرن نِش، یِمن منٛز تعلیمات پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم آسن۔ لہذا أسۍ چھِ وٕچھان شرق و غربس پٮ۪ٹھ تمام جاین امہِ بعثتُک اثر پیوٚو۔ ییٚتٮ۪ن ییٚتٮ۪ن اطاعت یِمن فرامینن گٔے، تِمو لوٚب عزت، تِمو لوٚب وقار۔ تِم چھِ وٕنکیٚس دُنیاہس پٮ۪ٹھ حکوٗمت کران، اور سۄ حکوٗمت یتھ منٛز مظلوٗمس یٲری چھِ گژھان، ظالمس سۭتۍ نفرت چھِ گژھان، ییٚتٮ۪ن حقدارس حق چھُ واتان۔ أسۍ یتھ کٔشیٖرِ منٛز، یتھ پِروارِ منٛز، یتھ ریٚشوارِ منٛز آز زندگی گُزاران چھِ، اور امہِ پتہٕ بعنوان مسلمان تہٕ امت جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم زندگی گُزاران چھِ، تعلیمات اسلامن پٮ۪ٹھ عمل کران چھِ، یقیناً اتھ پِروارِ منٛز تہِ چھُ امہِ بعثتُک اثر، یُس یِموٕے وارثان پیغمبرو ذٔریعہٕ، علماءو ذٔریعہٕ، مراجع عظامو ذٔریعہٕ یِہنٛدِس یادس منٛز آز ییٚتٮ۪ن أسۍ جمع چھِ گٔمٕتۍ۔ حجت الاسلام والمسلمین آغا سید محمد فضل اللہ علیہ الرحمہ و رضوان، یِمن اکھ ہدف تہٕ مقصدٕے اوس یہِ کہِ یِم تہِ تعلیمات پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ، یِم گژھن سانٮ۪ن گرن منٛز اژٕنۍ۔ سٲنۍ گرٕ گژھن تعلیمات و سیرت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سۭتۍ سرشار آسٕنۍ۔ اَسہِ گوٚژھ نہٕ بیٚیہِ کانٛہہ ثقافت حاوی گژھٕنۍ، بیٚیہِ کانٛہہ کلچر حاوی گژھُن کینٛہہ۔ مگر أسۍ چھِ وٕچھان أز ییٚتھۍ وادی منٛز، ییٚتھۍ پِروارِ منٛز، ییٚتھۍ ریٚشوارِ منٛز کۭتیاہ مُختٔلِف کلچر تہٕ ثقافت تہٕ تمدُن چھِ یِوان، یِم اَتھ پِروارِ ہٕنٛدِ ثقافتس چھِ یژھان خراب کرُن، یِم تِمن تعلیمات تہٕ سیرت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن یژھان چھُنہٕ اُجاگر دیُن گژھنہٕ۔ کُنہِ جایہِ میدانس منٛز گژھن نہٕ آسٕنۍ، ہاں، ظٲہِر ٲسِن، مسجد منٛز ٲسِن، امام بارن منٛز ٲسِن، مگر یہِ زندگی ہُنٛد سر آغاز چھُ اَسہِ خٲطرٕ تہِ۔ ییٚمہِ ساتہٕ أسۍ جمع گٔے، سبب بنیو یہِ عالم ربانی، یُس اَتھ حدیثس حٲوی چھُ بنان اور اَمیُک مصداق چھُ بنان کہِ العلماء ورثۃ الانبیاء، یِہٕنٛز پوٗرٕ زندگی أتھۍ منٛز صرف چھِ گژھان کہِ کُنہِ ثقافتس دِن نہٕ پانس پٮ۪ٹھ حٲوی گژھنہٕ کینٛہہ۔ لہذا مُہِم اکھ پہلو یُس چھُ، سُہ چھُ کہِ اَمہِ بعثتُک اثر کیٛاہ پیوٚو مُختٔلِف ثقافتن پٮ۪ٹھ، تہٕ خصوٗصاً أسۍ یَتھ دورانس منٛز زندگی گُزاران چھِ، کٔشیٖرِ منٛز یۄس ثقافت ٲس، یُس اکھ فرہنگ اوس، یَتھ منٛز حیا اوس، عزت اوس، عدالت ٲس، مظلوٗمس یٲری ٲس، وارٕ وارٕ چھِ أسۍ بیٚیِس نہجہِ کُن گژھان۔ لہذا اَمہِ باپتھ چھُ اَسہِ دعوت دیُتمُت جناب ڈاکٹر منظور احمد صٲبس۔ یِہُنٛد موضوعٕے چھُ کہِ کشمیری ثقافت میں بعثت کی ضرورت، کہِ یِتھِس ثقافتس منٛز، دورانس منٛز أسۍ کِتھ کٔنۍ ہٮ۪کو بعثت نِش اَکہِ نَیہِ زِندگی ہُنٛد آغاز کٔرِتھ۔ اَمہِ باپتھ دِمو دعوت جناب محترم ڈاکٹر منظور احمد صٲبس، یِم کرن اَسہِ پننیو نورانی کلماتو سۭتۍ فیض یاب، یِہنٛدِ سلامتی خٲطرٕ، پننہِ سلامتی خٲطرٕ، عالم اسلام چہِ فتح و نصرت کامیٲبی خٲطرٕ ہدیہ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ آواز بلند صلوات۔ امہِ برونٛٹھ زِ یُس مےٚ ٹاپک دِنہٕ آمُت چھُ، اتھ پٮ۪ٹھ کرٕ بہٕ کتھ، ییٚمہِ سٕنٛدِس یادس منٛز از یہِ نورانی مجلس ییٚتہِ برپا سپدان چھِ، یِم نہٕ کُنہِ تعارُفٕکۍ محتاج، حجت الاسلام والمسلمین الحاج آغا سید محمد فضل اللہ الموسوی الصفی النجفی۔ تٔمِس بختہٕ بٔڑِس پٮ۪ٹھ سوزو أسۍ اکھ ثوابِ صلوات۔ پٔزۍ پٲٹھۍ تٔمۍ جنابن کٔر پرٛٮ۪تھ ساتہٕ کٲشرِس ثقافتس وِزِ وِزِ گۄڈٲے۔ از چھُ تٔمۍ سُنٛد وہرٕ ووہر، لہذا سوزو تٔمۍ سٕنٛدِس روحس سٲری بآوازِ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ محفلہِ منٛز تشریف فرما سٲنۍ معزز تہٕ محترم علماء کرام، سکالر، ادیب، شعراء تہٕ ییٚمہِ مجلس ہٕنٛدۍ زِٹھۍ، یۄس سٲنۍ وۄمید پژھ چھِ، حجت الاسلام والمسلمین آغا سید محمد ہادی الموسوی الصفوی۔ صفحہ سامعیٖنن منٛز یِمن سۭتۍ مےٚ سیٚدِ سیوٚد بُتھۍ لاگے چھِ، تۄہہِ سارنٕے ٲسِن میٲنۍ مایہِ بٔرٕژ سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٲنۍ ثقافت تہٕ بعثتٕچ ضروٗرت، یہِ چھُ ٹائٹل، یہِ چھُ عنوان۔ چونکہ وقتٕچ تنگ دامنی مد نظر تھٲوِتھ علماء کرام چھُ مجلس منٛز تشریف فرما، سکالر حضرات چھُ نظرن منٛز برونٛٹھ کنہِ یِوان، تہٕ دُہُک ژھۄچر تہٕ محفلہِ ہُنٛد ژیٖرۍ شروع گژھُن، یِم سٲری چیٖز تھاوٕ بہٕ مدِ نظر۔ تہٕ پنُن پیپر چھُ مےٚ لیوٚکھمُت تہٕ اَمہِ منٛز کرٕ بہٕ کم کژھ پیش تۄہہِ برونٛٹھ کنہِ۔ پرٛٮ۪تھ قومس تہٕ تمہِ قومہٕ کٮ۪ن بسکیٖنن چھِ پنٕنۍ اکھ الگ ثقافت، تِہُنٛد تہذیٖب و تمدُن، وۄتھُن بِہُن، کھٮ۪ن چٮ۪ن، پلو پۄشاک، کسب کار، لسُن بسُن، زندگی ہٕنٛدۍ اخراجات، روزن جایہِ، طرزِ تعمیٖر، فصل وونٕکۍ تہٕ لوننٕکۍ طریٖقہٕ، زِراعت، خاندرن کھۄندرن پٮ۪ٹھ کمن جذباتن ٲسمٕتۍ وُتٕش دِوان، بڑٮ۪ن دۄہن پٮ۪ٹھ کمہِ آیہِ ٲسمٕتۍ سمان، ہمن تہٕ غمن منٛز اکھ أکِس بکار اکار یُن، عقیٖدٕ، رسم بیترِ۔ ییٚتہِ زبان چھےٚ تتھ قومس ماجہِ ہٕنٛز اہمیت تھاوان، تتہِ چھِ امِچ رٲچھ راوٹھ ادبی سرمایہِ کران، سُہ بامے تخلیٖقی ٲسِن یا غٲر تخلیٖقی ٲسِن۔ یتھ مضموٗنس منٛز دِمہٕ بہٕ اکھ سرسری زان ہِش، سُہ گوٚو یہِ زِ اکھ بعثت، دوٚیِم سانہِ کٔشیٖرِ چھُ پنُن اکھ زیوٗٹھ پتھ کال۔ تتھ تام واتنس چھُ اسہِ پنُن لُکہٕ ادب تہِ سٮ۪ٹھاہ وتہٕ ہاوُک بنان۔ بسطُک معنی چھُ حرکت، واریاہ کالہٕ کہِ ٹھہراوٕ پتہٕ پننِس اصلس واتناوُن، آگاہ کرُن، أمِس پلہِ پاوُن تہٕ یہِ أمۍ مٔشروو۔ پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن مقصدن منٛز یُس بعنوانِ بعثت سُہ بگڑیومُت معاشرٕ نَیہِ سرٕ رُت بناوُن، یُس نفرتن تہٕ عداوتن، حسدن تہٕ بغضن ہِشو بٮ۪ماریو وولمُت اوس۔ سُہ کُس نہٕ اکھ ززُر اوس یُس نہٕ تتھ زمانس لوٚگمُت اوس۔ پرٛٮ۪تھ طرفہٕ ٲس أمۍ حسدٕکۍ نارن ژھٹھ کٔڈمٕژ۔ سُہ ماے، محبت، شفقت، اکھ أکِس اکار بکار یُن، سُہ کتہِ اوس؟ سٲری ٲسۍ پنٕنۍ تگن گٔری ہاوان۔ خبر یِمے بٮ۪مارِ تہِ ما چھِ سٲنِس ثقافتس لجمٕژ تہٕ أسۍ چھِ بے شُمار دادٮ۪ن منٛز ہٮ۪نہٕ آمٕتۍ۔ وۄنۍ چھُنہٕ شاید تیوٗت دوٗرٮ۪ر تتھ معاشرس تہٕ اسہِ۔ وۄنۍ گوٚو، أسۍ چھِس تگن گٔری سان رنگہٕ روغن کران۔ مانوٕے تہٕ اسہِ چھُ وٕنکٮ۪س کلچرل انویجن سپدان۔ سٲنِس ثقافتس پٮ۪ٹھ چھُ وٕنکٮ۪ن اکھ بوٚڑ یلغار سپدان۔ نتہٕ چھا کتھٕ زِ مےٚ ہایہِ بیٛاکھٕے ژٕ کِتھ پٲٹھۍ لاگ پلو پۄشاک تہٕ پتہٕ دِیہِ عنوان پھٮ۪رن ڈے۔ اتھ کٔرٕکھ سۄ وہر وہر، یۄس مُمتِس ؤری پتہٕ ؤری سپدان چھےٚ۔ کھٮ۪ن چٮ۪نٕچ چھنہٕ کتھٕے، یہِ اسہِ اوترٕ تام گرے اوس نیران، تتھ چھِ وۄنۍ أسۍ ہٹرِ ہٹرِ پھیٖرِتھ، حالہِ حٲران تہٕ پریشان سپدِتھ، غٲر معیٲری طور گرٕ أنِتھ، بڑٕ فخر زٲنِتھ میٖٹھ دِوان۔ کسب کارن تہٕ ادویاتن ہٕنٛز چھنہٕ کتھٕے۔ یور ٲسۍ وۄپر مُلکو پٮ۪ٹھٕ بادشاہ یِمن چیٖزن ہٕنٛدۍ مِنت کٔرِتھ اسہِ ہلم دٲرِتھ یِوان۔ یُتُے یوت نہٕ، بدھزم پھانپھلیو کٔشیٖرِ پٮ۪ٹھے، توٚتام ٲس نہٕ کٲنٛسہِ أکۍ سٕنٛز ڈگری درست یِوان ماننہٕ، یوٚتام نہٕ کٔشیٖرِ پٮ۪ٹھ تٔمۍ سۄ حٲصِل آسہِ ہا کٔرمٕژ۔ وۄنۍ گوٚو، وقتٕکۍ ہاوٕ باون تہٕ تھٮ۪کنن بنٲے أسۍ حٲران بونہِ ہٕنٛدۍ وٲرانہٕ کاو۔ أسۍ بنے وۄنۍ رنٛگدار، أسۍ چھِنہٕ وۄنۍ کُنے رنٛگہٕ پرزناونہٕ یِوان۔ أسۍ ٲسۍ تِم یِمن وۄڈِ عمام اوس، یعنی دستار۔ ادٕ گرِ پھوٚر نیرُن، تورٕ دِژٕکھ ژُکھٲنٛٹل ٹوٗپۍ، سۄ تہِ مسخر آیہِ۔ أسۍ ٲسۍ تِم یِمن جورٕ پٔٹ ٲس ولٕنۍ۔ پتہٕ روٗز ژادرٕ پٔٹ، سۄ نِیَکھ، دوٚپُکھ، "ؤلِو دُس۔" تتھ تہِ لوٚگ نہٕ زیادٕ وق تہٕ پُشرٲوٕکھ کپر ژادر۔ سۄ ژٔٹٕکھ تہٕ وولُکھ مفلر، یعنی گلو بند۔ تہٕ وۄنۍ چھُ از کل نالہٕ ہوٚٹ تراوان۔ سون پتھ کال چھُ یوٗت أمیٖر اوسمُت زِ ییٚلہِ وۄپر اسہِ تھٮ۪کان ٲسۍ، ییٚلہِ تِمو تھیوٚک زِ تِم شوٹھ وٲتۍ وۄنۍ تِلہٕ لاگنس پٮ۪ٹھ، یُس سانہِ ماجہِ بیٚنہِ پھٮ۪رنن لاگان چھُ، اتھٕ تِلہٕ یا مِشیٖنہِ تِلہٕ، تِمن اوس تمہِ وِزِ سخ بوش اتھ پٮ۪ٹھ تہٕ کار تھوٚد تُلِتھ ٲسۍ کتھٕ کران۔ بوٗزِوٕ تُہنٛدیو ماجو بیٚنیو کِتھ پٲٹھۍ کوٚر تِہُنٛد سُہ بوش نیست نابوٗد اکہِ روٚفہِ مِصرٕ سۭتۍ۔ روٚف یتھ أسۍ روٚف چھِ ونان، عیٖد روٚف یا نوروزس پٮ۪ٹھ، بڑٮ۪ن دۄہن پٮ۪ٹھ یُس۔ دوٚپہکھ، تیٚلہِ کیازِ آیوکھ نہٕ یتھ بازارس، ییٚلہِ اسہِ تِلہٕ اوس پٲزارس؟ یوٗت ٲسۍ تِم تھٮ۪کان، مگر اکہِ مِصرٕ سۭتۍ کوٚرُکھ نیست نابوٗد تِہُنٛد۔ وٕچھتو أزیُک خاندر، بامے چھُ انسانس تصور سپدان، بہٕ چھُس پنجاب، بامے یورپس منٛز، تہٕ بامے بدل کُنہِ جایہِ۔ أزکِس کٲشرٮ۪ن ہٕنٛدِس خاندرس منٛز چھُ کُنہِ وِزِ باسان شاید کٔشیٖرٕے، اما اَڑٕ وَتے چھےٚ سٲنِس تہذیٖب و تمدُنس وۄپرن ہٕنٛز شرٛاکھ پھران۔ اَسہِ چھُ اکھ جان عادت روٗدمُت۔ کٲشرٮ۪ن چھُ اصل اکھ عادت روٗدمُت زِ ہر ہمیشہِ چھِ اَسہِ پٔتمِس رٲچھ کٔرمٕژ تہٕ نٔوِس استقبال۔ أسۍ چھِ تِم یِمو للہِ برٛیٹھمٮ۪ن تہِ رٲچھ کٔر تہٕ للہِ تہِ لۄلہٕ متہِ لاے کوٚر۔ حضرت شیخ العالم رحمتہ اللہ علیہس کوٚر تیُتھ استقبال زِ ییٚلہِ تہِ زانٛہہ کالۍ وۄپر یور گاران چھُ، تِمن تہِ چھُ حضرت شیخ سُنٛد کلام پٮ۪وان ضروٗر پھِرُن۔ عوٲمی سطحس پٮ۪ٹھ دیُت علمدارس یوٗتاہ تھزر زِ أسۍ چھِ وُنہِ تہِ یہِ ونان زِ مکانس کٔرۍ زِ ژرار کُن بُتھ، یا چھِ ونان زِ تس چھُ ژرار کُن مکانس بُتھ۔ أمۍ سٕنٛدِس احترامس منٛز حضرت شیخ العالم نور الدین نورانی رحمتہ اللہ علیہ سٕنٛدِس احترامس منٛز آو 1809 عیسوی منٛز سِکہٕ تہِ رٲیِج کرنہٕ، یعنی پونٛسہٕ۔ مگر 21مہِ صدی ہٕنٛدِ دوٚیمہِ دہلہِ پٮ۪ٹھ راروو اسہِ سورُے پنُن۔ اسہِ کوٚر اوٚڑ مُلہٕ مۄنجے ختم۔ اسہِ لٲج مکٕز تتھ تہِ، ییٚمہِ نہٕ زانٛہہ اسہِ تورٕ کانٛہہ دوا قطرٕ منجیو۔ بمے ٲسۍ تمِچ مثال پوٗرٕ دُنیاہس منٛز دِوان تہٕ ؤری وادن تھاوان موٗجوٗد۔ أکِس دِژٲے چشمن منٛز جاے تہٕ بیٛاکھ واجو بڑِ دۄہ سلامہِ تہٕ کمہِ شوقہٕ ٲسۍ ونان بادام چشمہٕ۔ تہٕ دوٚیِم سلامہِ ووٚتھکھو ہا ڈوٗنۍ گۄلرو۔ ادٕ تیُتھ بٮ۪مارا لوگ خۄدا دِیِن نجات، زن تہِ چھُ استما پیشنٹ۔ تیٖتۍ دوا چھِ اتھ ژوٗنٛٹھۍ کُلِس پٮ۪وان چھکٕنۍ، کتھٕے چھنہٕ۔ سون لُکہٕ ادب چھُ یوٗتاہ بختاوار زِ یورپی محققو تہِ کوٚر سرخم تہٕ سٲنۍ أکۍ بٔڑۍ ادیٖبن جناب پروفیسر مرحوٗم محی الدین حاجنی صٲبن ووٚنُس کمہِ تمیٖزٕ سان لُکہٕ رس۔ ہرگاہ از کل کانٛہہ سون تخلیٖق کار تخلیٖقی ادب تھُرِ، سُہ تہِ کٲشرِس منٛز، تس گژھن اتھن میٖٹھۍ دِنۍ۔ نتہٕ چھُ از کل وۄنۍ سون تخلیٖقی ادب تیوٗت ژھۄٹیومُت، یوٗت فیس بُکُک ڈسپلے پیج چھُ۔ تہٕ لُکہٕ یادٕ ؤترِ چھُ وۄنۍ مٲنۍتو جنازے درٛامُت۔ نتیٖجہٕ یہِ زِ جلدی پیٚیہِ اسہِ بدل ناو۔ کس أکِس چھُ از کل زبان یاد کینٛہہ؟ سورُے تھووُکھ أتھۍ منٛز۔ امیُک ثبوٗت چھُ تمہِ دۄہ سپدان، ییٚمہِ دۄہ اتھ تماشس کانٛہہ وۄکانہٕ چھُ سپدان۔ بامے آبس گٔژھتن یا کانٛہہ ہٮ۪تھ ژٔلتن۔ سٲنِس یادٕ ؤترِس پٮ۪ٹھ آو وۄنۍ علمی دُنیاہس تہِ آر زِ تِمو تھٲے وۄنۍ اُکہٕ نمبری، دُ نمبری، ترٛےٚ نمبری ہی سوال تہٕ ؤریَس منٛز دۄیہِ لٹہِ امتحان۔ تِمن تہِ توٚر فِکرِ زِ اتہِ کوٗتاہ شرۄپہِ وۄنۍ۔ نتہٕ اوس امہِ برونٛہہ 15 نمبری ہی سوال تہِ آسان تہٕ ؤریَس منٛز اکھ امتحان۔ أسۍ بامبرے یوٗت یہِ شوشہٕ، شوشہٕ میٖنٕز یہِ فون یُس اتٮ۪تھ چھُ مےٚ استعمال کوٚرمُت، یہِ شوشہٕ رٔٹِتھ زِ یہِ بُتھِ پیوٚو تہٕ لوگُس ٹاو ٹاو۔ نتہٕ چھُ یہِ مغربی تہذیٖبس منٛز واریاہ پرٛون معاملہٕ۔ تِم ٲسۍ تہِ تہٕ چھِ تہِ گۄڈٕ جمع کران، میٹیٖریل گۄڈٕ جمع کران، پتہٕ نریشن دِتھ سٲرٕے کثافت کٔڑِتھ درُس دُنیاہس ہاوان۔ ادٕ سہل سہل ووت نہٕ کٲنٛسہِ کانٛہہ نۄقصان۔ أسۍ ہیٚتِن وۄنۍ تتھ ادبی سرمایس کُن تہِ اتھٕ تراوٕنۍ، یُس سٲنۍ لُکہٕ یادٕ ؤتٕرۍ گریشمنہِ کرایہِ، زمستان کہِ شُشرِ، سونتہٕ ژھٹہِ تہٕ ہردٕنہِ واوٕ بچٲوِتھ خوٗنہِ جگر آپرٲے آپرٲے رٲچھ کران روٗدُس۔ سۄ بامے روٚف ٲسۍتن، وَنوُن ٲسۍتن، صوٗفیانہٕ کلام ٲسۍتن، کٲشِر موسیٖقی ٲسۍتن یا کٲشِر مرثی بیترِ۔ کٲشرٮ۪ن ادبی صنفن چھُ پنُن اکھ منفرد قٲلبہٕ، یتھ اندر یِم گٲشراونہِ چھِ یِوان۔ مہ کٔرِو یِمن پیوند کٲری، مہ ترٲیِو یِمن منٛز باقٕے لنگ لنجہِ۔ یہِ کرِ یِنہٕ وٲلِس وقتس منٛز دُژیوٚت۔ پتہٕ کوٗتاہ کرن سٲنۍ ادیٖب، قلم کار اتھ الگ الگ؟ کٲشرٮ۪ن ادبی صنفن چھُ سُہ بجر، یِم چھنہٕ کُنہِ زٔنۍ مسندن کھژمژٕ۔ یِم چھےٚ منڈُل ہٮ۪تھ، یِم چھےٚ دہرِ باج ہٮ۪تھ کھسان۔ بامے سُہ وَنوُن ٲسِن، روٚف ٲسِن، صوٗفیانہٕ محفل ٲسِن، چھکٕر ٲسِن، نوٗرانی محفل ٲسِن یا کٲشِر مرثی ٲسِن۔ تۄہہِ آسہِ یہِ کتھ سارنٕے پلہِ پیمٕژ زِ ہرگاہ کانٛہہ پروگرام چھُ آسان بعنوانِ سیمینار، کانفرنس، ورکشاپ یا بیٚیہِ کُنہِ ناوٕ، لوٗکھ چھِ کارڈ سوزنہٕ پتہٕ تہِ مٲنٛزِ مٲنٛزِ یِوان، یعنی گوٚش گوٚشی۔ ادٕ ستہِ سِنہِ تہِ کونہٕ آسہِ بتہٕ، مگر ییٚلہِ منڈُل کٔرِتھ محفلہِ ہُنٛد سَز آسہِ، بامے مرثی ٲسِن یا بیٚیہِ کینٛہہ، لوٗکھ چھِ جوک در جوک چایہِ پیالن پٮ۪ٹھ وٲتِتھ پٮ۪وان تہٕ شٲمِل سپدان۔ کتھ کرو ییٚتہِ کٲشرِ مرثی ہٕنٛز، یۄس سٲنِس تہذیٖب و تمدنس سٮ۪ٹھاہ رٲچھ کران چھِ آمٕژ۔ بحیثیت ادبی صنف، بحیثیت ادبی صنف چھُنہٕ جان، بلکہِ چھےٚ ناانصٲفی ہرگاہ بیٚیہِ کُنہِ قٲلبس یژھون ترٛاوٕنۍ۔ مرثی ہُنٛد تقدس برقرار تھاونس پٮ۪ٹھ پیوم اکھ واقعہٕ یاد۔ از برونٛٹھ 25 یا 27 ؤری، یِمن دۄہن مشہوٗر معروٗف کٲشرِ مرثی ہُنٛد مصنف، خدا تھٲینس صحیح سلامت، باقٕے مصنفینن سان، جناب سید عباس موسوی میر بہلی ڈل، یِم وۄنۍ گلشن باغ سرینگرس منٛز روزان چھُ، اوس یِہُنٛد مشہوٗر مضموٗن مراز و کمراز۔ مراز چھِ أسۍ کٲشِر پٲٹھۍ ونان ساوتھس، کمراز چھِ أسۍ ونان نارتھس۔ مراز و کمراز یِوان پھِرنہٕ، سُہ گوٚو مضموٗنِ عزت۔ 20 صفر اوس۔ یہِ سپُد مےٚ برونٛٹھ کنہِ واقعہٕ۔ لۄکٹُے اوسُس، اما فِکرِ ہُنٛد ژونٛگ اوسُم پروردگارن زن تہٕ اولے عطا کوٚرمُت۔ دایرٕ اکھ اوس، یِم مضموٗنِ عزت نوحہ طریٖقس پٮ۪ٹھ ٲسۍ پران۔ یہِ گوٚو سخ درد انگیز۔ یان یِم غازی منزل بیٚمِن وٲتۍ، دعا منٛگتھٕے رٔٹۍ یِم، خدا تھٲیِن تِمن تہِ سلامت، جناب سید خادم حسین موسوی اچھِ گام۔ تِمو رٔٹ مایِک تہٕ برسے یِمن پٮ۪ٹھ سخ تہٕ دوٚپنکھ، مرثی چھُ پنُن اکھ الگ طریٖقہٕ کار۔ بہٕ ژرچوس اتھ کتھِ تنہٕ پٮ۪ٹھٕ۔ پتہٕ ییٚلہِ مےٚ خۄداین اتھ صنفہِ پٮ۪ٹھ کینٛہہ اچھر لیکھنُک شرف بخُش، مےٚ پیٚیہِ سۄ کتھ پلہِ۔ لہذا چھُ لٲزم تِم وۄلر گۄڈے بند کرٕنۍ۔ وۄلر چھُ اسہِ مرازس، کمرازس ہیٚکہِ کم ٲسِتھ۔ یہِ چھُ زٔمیٖندارن ہٕنٛزن بیرن بٹھٮ۪ن آسان، بامے اتھ کھوٚٹ گگُر پھٔرِن یا یِتھے پٲٹھۍ گٔژھِن۔ یِم وۄلر گۄڈے بند کرٕنۍ، یِم پتہٕ کھن بٔنِتھ ڈوٗرِس خۄشِک کرن، تمہِ نِش گژھِ اللہ تعالیٰ دیُن نجات۔ ادبس منٛز چھُ یہِ وٕچھنہٕ آمُت زِ کینٛہہ میٖل پتہٕ چھُ ڈایلیکٹ چینج سپدان۔ ہرگاہ أسۍ مرازٕکۍ بسکیٖن نِموکھ، تِم چھِ کینٛژن آوازن ژھۄچر دِوان ورتاونس دوران، یا چھُ کینٛہہ آواز بدل پٲٹھۍ پران۔ یِتھے پٲٹھۍ چھِ کمراز وٲلۍ تہِ۔ مگر تُہۍ وٕچھِو کٲشرِ ادبٕچہِ صنفہٕ، سارے صنفہٕ، بالعموم تہٕ بالخصوص کٲشِر مرثی، یِم وزنہٕ رٔنٛگۍ مراز تہِ تہٕ کمراز تہِ أکسٕے طریٖقس پٮ۪ٹھ پرنہٕ چھِ یِوان۔ تمے وزنہٕ چھُ کمراز تہِ پرنہٕ تہٕ تمے وزنہٕ مراز تہِ۔ ییٚلہِ یہِ بجر چھُ، تیٚلہِ ما چھِ أسۍ اتھ بدل وانن کھٲلِتھ امیُک بجر راراوان؟ تُہۍ نِیِو کٔشیٖرِ ہُنٛد اپٲرِم حصہٕ۔ اکھ چھُ تِمن تتہِ غٲر کٲشرٮ۪ن زبانن ہُنٛد غلبہٕ، بیٚیہِ تہِ چھِ تِم اتھ منڈُل کٔرِتھ وُنہِ تہِ رٲچھ کٔرِتھ۔ لہذا چھِ اسہِ سارنٕے پٮ۪ٹھ یہِ ذمہٕ وٲری، بالعموم تہٕ بالخصوص تِمن علماہن، دانشورن، ادیبن، محققن، یِم اسہِ تہِ پلہِ پاون، یہِ اسہِ پننیوٕے اتھو گال کھاتس کوٚر، تہٕ سۭتۍ دِیِن تتھ سرمایس تہِ حرکت، یُس وقتہٕ کیو گٲیلو نفسٕنہِ ژھرٹھ ژھرٹھ بنٲوِتھ کوٚل تہٕ زوٚر کوٚر، نتہٕ سپدِ اتھ سۄے بٲش زِ أنۍ گٲو پتہٕ گوٗرۍ کھیوٚن۔ تہٕ وق واتہِ وُمرن ہٕنٛز پٲرۍ زان رایہِ تہٕ وۄپرن پیٚیہِ یہِ پرٛژھُن زِ بہٕ کُس تہٕ مےٚ کیٛاہ چھُ ناو۔ شُکریہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ احسنتم، جزاکم اللہ۔ یِم ٲسۍ جناب ڈاکٹر منظور احمد صٲب، یِمو پننِس منفرد اندازس منٛز بعثت تہٕ کشمیٖری تہٕ کٔشیٖرِ ہٕنٛز ثقافتس منٛز اَمِچ ضروٗرت بیان کٔر۔ یقیناً یہِ چھُ دردِ دِل کہِ أسۍ بعنوانِ کٲشِر، بعنوانِ یہِ کہِ تَتھ وادی منٛز روزن وٲلۍ، یَتھ پِرٕ وٲر چھِ وَنان، سانہِ مستُک سٹایل کیٛاہ، لباس کیٛاہ، رہن سہن کیٛاہ، حتیٰ زبان، یہِ چھُ وۄنۍ غٲر اَسہِ مقرر کران کہِ أسۍ کِتھ کٔنۍ کرو کتھ، أسۍ کِتھ کٔنۍ وۄتھو، أسۍ کِتھ کٔنۍ بیٚہمو۔ مگر أزیُک دۄہ، یہِ کہِ بعثت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، ییٚمِس قرآن مجید چھُ ارشاد کران تہٕ اسہِ اُمتین چھُ خطاب کران، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ اے مسلمانو، اے امت جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، اے کلمہٕ گو، تۄہہِ ہیٚکہِ کائناتس منٛز اکوے آئیڈیل ٲسِتھ، اکوے اسوہ حسنہ ٲسِتھ، اکوے رول ماڈل ٲسِتھ، سُہ چھُ وجود مبارک جناب محمد عربی صلی اللہ علیہ وآلہ وسلم۔ لہذا چھُ بعثت مناونُک مقصدٕے یِہوٚے، یِم کانفرنس و پروگرام کرنُک مقصد تہِ چھُ یِہوٚے کہِ أسۍ یِمو سمو اتھ پرچمس تل، امہِ پتہٕ ہٮ۪مو پننہِ پننہِ جایہِ سام کہِ أسۍ کتھ حدس تام چھِ أمِس پیغمبر خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز اتباع کران، پیروی کران۔ بہرحال، بیٚیہِ اَکہِ لَٹہِ چھِ تۄہہِ عزیٖزَن تہٕ مہمانان گرامیَن یِم وارٕ وارٕ یَتھ پُر رونق تہٕ پُر نوٗر محفل منٛز شرکت چھِ کران، خیر مقدم چھِ عرض کران، خصوٗصاً یِم اَسہِ مہمان مدعو چھِ کٔرمٕتۍ، تِم تہِ چھِ وارٕ وارٕ تشریٖف اَنان۔ وٕنکیٚس اَسہِ مہمان گرامی یِمو ییٚتٮ۪ن تشریٖف اوٚنمُت چھُ، تِم چھِ نمایندٕ محترم حجت الاسلام والمسلمین آغا سید حسن الموسوی الصفوی۔ تِمو چھِ پننہِ طرفہٕ نمایندٕ سوٗزمٕتۍ، تِم چھِ مصروٗفیات کہِ باوجہ یِمو نہٕ ییٚتٮ۪ن شرکت ہیٚژ کٔرِتھ، مگر پننہِ اعلامِ حضوٗرُک اقرار کٔرِتھ تہٕ دعوتس لبیک کٔرِتھ چھُ حجت الاسلام والمسلمین آغا سید محمد حسین الموسوی صٲب پننہِ طرفہٕ سوٗزمٕتۍ۔ أسۍ چھِ یِمن تہِ خیر مقدم عرض کران۔ بہرحال، محفل چھُ نوٗرٲنی تہٕ روحٲنی غذا چھُ تُہۍ الحمدللہ یِمن شعراہن نِش، یِمن دانشورن تہٕ علماہن نِش وارٕ وارٕ رٹان تہٕ رٹو تہِ انشاءاللہ، چونکہ دۄہ چھُ عظیٖم تہٕ تٔمِس عظیٖم القدر عالم ربانی سٕنٛدِ برسی پٮ۪ٹھ چھِ أسۍ وٕنکیٚس جمع گٔمٕتۍ، یُس وِزِ وِزِ جایہِ جایہِ اَمے منبر رسول صلی اللہ علیہ وآلہ وسلم پٮ۪ٹھ اوس یہِ دیٖن مبین اسلام اَسہِ تام واتناوان۔ لہذا سردی ہُنٛد موسم چھُ، تہٕ تُہنٛز وارٕ وارٕ صلوات پرٕنۍ تہِ چھُ امہِ چیٖزُک اعلان کران کہِ تُہۍ چھِو سردی ہُنٛد احساس کران۔ لہذا یوٚتَن تام تُہۍ وۄنۍ انشاءاللہ روحی غذا تہِ روٗزِو رٹان، تہٕ مگر أسۍ کرو نہٕ تۄہہِ سۭتۍ زیادٕ ظُلم تہِ کینٛہہ۔ لہذا ییٚتٮ۪ن چھُ یِمو انتظامیان اَکہِ چایہِ ہُنٛد انتظام تہِ تھوٚومُت۔ کینٛہہ دقیٖقہٕ کرو أسۍ وقفہٕ انشاءاللہ، 10 مِنٹَن تام انشاءاللہ، یوٚتَن تام یِم تۄہہِ چاے واتناوَن تہٕ تُہۍ روٗزِو پنٛنِس پانَس تہِ ظٲہری طور تہِ گرم کران تہٕ انشاءاللہ روحی طور تہِ روٗزِو گرم گژھان۔ انتظامیہ چھُ گُزٲرِش کہِ یِم واتناوَن یہِ چاے تمام حُضارن تام انشاءاللہ، یوٚتَن تام یِم پنٕنۍ کٲم کرن۔ أسۍ کرو کیٛاہ، تمام علماء، مراجع عظام، علماء دین، شہداء اسلام، شہداء مقاومت، شہداء خدمت، بالخصوص مدافعین حرم، تہٕ بالاخص یتھ جایہِ أسۍ وٕنکیٚس جمع گٔمٕتۍ چھِ، ییٚمہِ سٕنٛدِس ناوس پٮ۪ٹھ یہِ امام بار چھُ، تہٕ تٔمِس بانیَس، ییٚمۍ یہِ سائبان اَسہِ خٲطرٕ میسر تھوٚو کہِ أسۍ گژھو آز، یہِ اُمت گژھِ جمع، تمام مسالک و مذاہب أکِس پرچمس تحت، یُس پرچم لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ۔ تِم چھِ جناب حجت الاسلام والمسلمین آغا سید محمد فضل اللہ علیہ رحمہ و رضوان۔ یِمن سارنٕے ہٕنٛدِ مغفرت و علو درجات باپتھ سوزو سورہ مبارک الفاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. كذلك الله ربنا، كذلك الله ربنا، كذلك الله ربنا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات.